أزکِس دورَس منٛز اگر کٲنٛسہِ مجبوٗری آسہِ، پَتہٕ اگر یہِ کٲنٛسہِ رِشتہٕ دارَس نِش گژھان چھِ کہِ مےٚ چھِ مجبوٗری، مےٚ کَڑ تہٕ اَتھ دِ حاجت، کٕہٕنۍ تہِ رِشتہٕ دار چھِنہٕ آز حاجت کَڑان کِہیٖنۍ۔ یا وَننَس اَکھ یہِ، نَتہٕ وَننَس بیٛاکھ یہِ۔ وۄنۍ اگر أمۍ سٕے نفرَس مجبوٗری سببہٕ پیٚیہِ کُنہِ ساتہٕ مکان کٕنُن یا پیٚیَس زٔمیٖن کٕنُن، یِمَے رِشتہٕ دار چھِ گۄڈٕنٮ۪تھ یِوان کہِ وَلہٕ أسۍ ہٮ۪مو چون، بیٚیہِ کٕنۍ زِ نہٕ کٲنٛسے، أسۍ دِموے ژےٚ پونٛسہٕ۔ سوال چھُ ییٚتَس یہِ پٲدٕ سپدان کہِ اگر یہِ حاجت چھِ کُنہِ ساتہٕ منٛگان، تَمہِ ساتہٕ چھِنہٕ کٕہٕنۍ تہِ رِشتہٕ دار برٛونٛہہ کُن یِوان، لیکِن ییٚلہِ زٔمیٖن چھِ آسان کٕنُن، تَمہِ ساتہٕ چھِ سٲری رِشتہٕ دار گۄڈٕ یِوان برٛونٛہہ کُن کہِ مے نَتہٕ مے گژھِ یہِ پَنُن زٔمیٖن یا پَنُن مکانہٕ کٕنُن۔ اگر یہِ پوٚز چھِ، تیٚلہِ کٔرۍزیو ویٖڈیو شِیَر، بیٚیہِ لیکھزیو یِتھٮ۪ن ہِوٮ۪ن رِشتہٕ دارَن خٲطرٕ اَکھ لفظ، اَکھ کمنٹ لیکھزیو یِمَن ہٕنٛدِ خٲطرٕ ضروٗر حظ۔ یَتھ زمانَس منٛز ییٖتیٛاہ خۄد غرض رِشتہٕ دار بنیامٕتۍ چھِ، یِہُنٛد آسُن تہٕ نہٕ آسُن أزکِس دورَس منٛز ہِشی کَتھا چھِ۔ ویٖڈیو کٔرۍزیو لٲزمَن شِیَر۔ باقٕے السلام علیکُم۔